السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز رَنو أسۍ آزٕ گۄگجہِ تہٕ بتُک۔ آز وٲژ أمِس ژوٗرِس بتہٕ کس وٲرۍ تہٕ یہِ روٚٹ مےٚ۔ یہِ اوٚن اَسہِ ذبح کٔرِتھ تہٕ وۄنۍ کَڑوس تیٖرِ۔ گَرِکیو وَنیو، "اَتھ ترٛٲیِو رَسٕر۔" وۄنۍ گوٚو، اَتھ چھِنہٕ رَسٕر ترٛاونٕچ کِہیٖنۍ تہِ ضروٗرت۔ آز کَل چھِ یہِ آسان چربہٕ چرٕب یہِ بَتُک، تہٕ أمِس چھِ بِلکُل زیرِ سۭتۍ نیران تیٖرِ، بِلکُل آرام سان۔ وۄنۍ دِموس کنزن پھش۔ برونٛہہ کالہِ ٲسۍ نا یِتھَے کٔنۍ رَنان کٲشُر کۄکُر۔ تیٖرِ ٲسِس کَڑان، کنزن پھش ٲسِس دِوان۔ آز کل چھِ بایلر پوٗتۍ، کوٚرُس ایک دو تین، مۄکلیو نیاے۔ ٹھٔہر۔ سُہ چھُ چربہٕ چرٕب بَتُک۔ ہلکہٕ پھُلکہٕ کنزن پھش دیُن۔ پَکھ روزِ یَتھ تھوڑا تیٖرِ۔ بَتہٕ کَس ہٕنٛدۍ پَنہِ چھِ یِوان حل حل ماننہٕ، یِم ٲسۍ کھٮ۪وان برٛونٛہہ تہِ۔ وۄنۍ گوٚو، اگر من کَرِ تہٕ ٹھیٖکھٕے گوٚو، اگر نہٕ، تیٚلہِ ژھٕنوس ژٔٹِتھٕے۔ سُہ چھُ گٮ۪و، یہِ کوٗتاہ چھُ یَتھ پَشہِ پَن چرٕب یَپٲرۍ۔ چرٕب کوٗتاہ آو اَتھ کُملَن۔ وۄنۍ چھِ أسۍ شرٛاکہِ سۭتۍ پھَش، وَکھَن وَکھَن دیُن پھَش۔ اَتھ نیرِ پانَے، یُس اَتھ مِش وِش آسہِ، سُہ تہِ نیرِ اَتھ نٮ۪بَر۔ کانٛہہ کانٛہہ ما پیٚیَس اَتھٕ سۭتۍ تہِ کَڑٕنۍ۔ سُہ وۄنۍ دِموس یِتھ کٔنۍ یِتھ کٔنۍ پھَش، کَرُن صاف۔ کیُتھ صاف چھُ گژھان۔ چرٕب کیُتھ چھُ أمِس کُملَن یِوان، ماشاء اللہ۔ چربہٕ دَتہٕ چھِ أمِس۔ زیٖرِ سۭتۍ چھِ أمِس یِم تیٖرِ یِوان نیٖرۍ نیٖرۍ۔ وۄنۍ چھُنہ یہِ گرم آبہٕ سۭتۍ چھَلُن، یہِ گژھِ صاف شیٖن۔ وٕچھ، کوٗتاہ درٛونٛٹھ بَتُک اوس یہِ، ژوٚوُہُر چھُنہ تقریٖباً؟ ژوٚوُہُر چھُنہ یہِ؟ زَن چھُ لو بَتُک، یُتھ چھُ أمِس ماز نرم، بیٚیہِ چربہٕ چرٕب۔ تیٖرِ کیٛاہ چھِ وۄتھان جلدی۔ وٕچھ سا کیُتھ صاف گوٚو۔ وۄنۍ اگر کانٛہہ کانٛہہ تیٖر آسہِ نا روٗزمٕژ، وۄنۍ اگر کانٛہہ کانٛہہ تیٖر آسہِ روٗزمٕژ، سُہ تُلوس پَتہٕ نِکراونہٕ پَتہٕ۔ ویسے گوٚو صاف۔ وۄنۍ کَروس بسم اللہ الرحمن الرحیم۔ گۄڈٕ یِمَن پَنٛج کَروس یِتھ کٔنٮ۪تھ۔ وٕچھ سا، یہِ کوٗتاہ سافٹ چھُ۔ پانَے چھُ یہِ ژھٮ۪نان۔ وٕچھ سا۔ وۄنۍ کَروس بسم اللہ کٔرِتھ پھٔلۍ۔ بٔڑی بٔڑی تھاووس۔ چھِنہ چربٕے۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ گٔے یِمَن چھۄکھَن کَڑٕنۍ۔ چھۄکھَن زٕ ترٛےٚ صاف شفاف سان کوٚشنہِ آبہٕ سۭتۍ۔ وٕچھ سا، یَپٲرۍ کِنۍ گوٚو ییٖتِس کالَس سُہ آبہٕ ہَن تہِ گرم۔ بسم اللہ کٔرِتھ ترٛاوو گرم گرم آب تہٕ اَمہِ سۭتۍ کَڑو اَتھ چھۄکھ۔ کیٛاہ گژھِ صاف چِٹھِ۔ ترٛاووس ییٖژاہ ہن۔ ترٛاوُن أتھۍ منٛز بسم اللہ کٔرِتھ۔ چھۄکھ ہن زٕ ژور کَڑنہٕ سۭتۍ چھِ یہِ صاف گژھان۔ وۄنۍ کَڑوس بیٛاکھ چھۄکھ تہِ۔ اَکھ زٕ چھۄکھ کَڑوس وۄنۍ بیٚیہِ۔ وۄنۍ ترٛاوو بسم اللہ کٔرِتھ یَتھ دیٖگچَس منٛز۔ لاگُن پاکَس۔ یَپٲرۍ کِنۍ چھُنہ یہِ أدرَکھ، رُہُن تہٕ بیٚیہِ چھُ نوٗن، یہِ ترٛاووس اوٗرۍ۔ ترٛاووس وۄنۍ یہِ لیٚدرِ رَس تہِ۔ بیٛاکھ بَتُک چھُ کَران کرٛیک کرٛیک۔ میٛٲنۍ وٲرۍ کَر چھِ؟ وۄنۍ دِمو یَتھ پاکھ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کیٛاہ گٔے یِم گۄگجہِ تہِ نِکراونہِ؟ گۄگجہِ سیر کھنٛڈ کیٛاہ گوٚو ترٛاوُن بَتہٕ کَس سۭتۍ؟ أتی کیٛاہ گژھِ بَتُک مَزٕدار۔ گۄگجہِ تہٕ بَتُک ٲسۍ أسۍ برٛونٛہہ پٮ۪ٹھ رَنان، یہِ چھُ واریاہ مَزٕدار گژھان۔ دٮ۪ل ہن زٕلو یِمَن گۄگجَن۔ ییٚتہِ چھُنہٕ گۄگجَن مُشُک گژھان کِہیٖنۍ دٮ۪ل زٕلنہٕ سۭتۍ۔ یُتھُے بوٗنٮ۪ن پَن ہَرِ تہٕ پَتہٕ گژھِ کھیوٚن بَتُک، یعنی اَمہِ پَتہٕ وَنٛدَس منٛز۔ ییٚمہِ ساتہٕ کھٮ۪مو تَمہِ ساتہٕ چھُ آسان بَتہٕ کھیوٚن ٹھیٖک۔ چھُ آسان أمِس بَتہٕ کَس چربہٕ دَتہٕ، تَمے چھِ یِوان وَننہٕ وَنٛدَس گژھِ کھیوٚن۔ رٮ۪تہٕ کالہِ چھُ آسان یہِ کَٹھ، وَنٛدَس چھُ أمِس آسان چرٕب کھوٚتمُت۔ گۄڈٕ تُلو یِم زٕلِتھ یِم گۄگجہِ، پَتہٕ ترٛاوو یِم۔ ترٛےٚ گۄگجہِ چھِ کٲفی، زیادٕ تہِ گژھِ نہٕ گژھُن کینٛہہ۔ چلو، وۄنۍ ترٛاوٕ بہٕ نوٗنہٕ پیوٗنٛت اکھ چھٔکِتھ۔ بسم اللہ الرحمن الرحیم۔ وٕچھ سا، یہِ چھُنہ گرٛٮ۪کان، بس یِمَے گرٛٮ۪کہٕ اکھ زٕ چھِ اَسہِ کٲفی تہٕ وۄنۍ دِموس تٔلیُن۔ وۄنۍ والہٕ بہٕ گرٛٮ۪کہٕ گرٛٮ۪کہٕ بۄن۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ گوٚو ترٛاوُن یَتھ تیٖل، تیٖل ہن بسم اللہ کٔرِتھ۔ اَتھ پٮ۪ٹھ گوٚو بَتُک تَلُن۔ بسم اللہ الرحمن الرحیم۔ وٕچھ سا، وۄنۍ تُلون یہِ بَتَک صٲب، لاگُن تٔلنِس۔ وٕچھ سا، یِژٕے سِنۍ ہن درٛاے اَتھ بَتکَس، یُس زَن اَسہِ ترٛٮ۪ن ژۄن ؤرِین روٚپھ چھُ۔ برٛونٛہہ یُتھُے بَتُک ٲسۍ اَنان عیٖذ پٮ۪ٹھ، ییٚلہِ اَسہِ لۄکُٹ تہِ اوسُس، ماز دیٖگچہِ اوس نیران یِتھِس دیٖگچَس منٛز، أنٛزَس تہِ اوس نیران ماز دیٖگچہِ، بَتکَس تہِ اوس نیران۔ تہٕ تِم ٲسۍ آسان خبر کیٛاہ 5 5 6 6 کِلوٗ۔ بِذٲتی ٲسۍ تِم آسان دٔریاوَس منٛز آمٕتۍ رَچھنہٕ۔ چھُنہ دٔریاوُک چھُ آسان بوٚڑ، بیٚیہِ چھِ یِم آسان گاڈٕ واڈٕ کھٮ۪مژٕ، ییٚمِس چھُنہٕ تیوٗتاہ ماز تہِ کینٛہہ، چھُ أڑجے روٗدمُت سُہ وُہُر۔ وٕچھ سا ماشاء اللہ، وۄنۍ آو یہِ تَلنہٕ، وۄنۍ تُلون تہٕ ترٛاوون أتھۍ رَسہٕ سِنۍ منٛز بسم اللہ کٔرِتھ۔ یہِ چھُ بَتُک، وۄنۍ گژھِ تھوڑا یِمَن گۄگجَن تہِ مَزٕ رَژھ اَمہِ بَتہٕ سۭتۍ، بَتَک ماز سۭتۍ، نَتہٕ چھِ مےٚ باسان ترٛٮ۪نوَے بَتَک أسۍ رَنٕنۍ۔ یہِ گوٚو یہِ بَتُک رَنُن۔ یِمَن ترٛوو نہ مےٚ نوٗن چھٔکِتھ، بیٚیہِ کٔرمَکھ چھۄکَن زٕ ترٛےٚ، پَشپاوُکھ یہِ آب ہن۔ وۄنۍ چھِ یِم تَلٕنۍ۔ بسم اللہ کٔرِتھ ترٛاوو تیٖلَس منٛز۔ دِوان یِم گۄگجَن تٔلِتھ۔ وٕچھ سا، یِم آیہِ گۄگجہِ تَلنہٕ۔ وۄنۍ تُلوکھ تہٕ ترٛاووکھ أتھۍ بَتَک دیٖگچَس منٛز۔ بسم اللہ کٔرِتھ۔ یِمَن کیٛاہ چھُ وۄنۍ بَگار ترٛاوُن، پَتہٕ لَگہِ یِمَن اِکوَٹَے پاکھ۔ دامبرِس پٮ۪ٹھ چھُ یِمَن بَڑٕ مَزٕ گژھان، یِمَن گۄگجَن تہٕ اَتھ بَتکَس۔ سٕسرِ پٮ۪ٹھ روزان پَتہٕ یِم نارٕ تاوَس روزان پَتہٕ یِم، یِن وارٕ وارٕ تیار آرام سان۔ یَتھ چھُ تیٖل زیادٕ، أڑۍ ہن ترٛووُس تھوٚد۔ وۄنۍ ترٛاووس بسم اللہ کٔرِتھ یہِ گنٛڈٕ۔ وۄنۍ ترٛاووس یہِ آبہٕ قطرٕ نہٕ بسم اللہ کٔرِتھ، تاکہِ یِم بَگار دَزِ نہٕ کینٛہہ۔ ترٛاووس یہِ مرژٕوانٛگُن، بیٚیہِ چھِ یہِ وٲر۔ وٕچھ سا، وۄنۍ ترٛاووس بیٚیہِ آبہٕ قطرٕ ہن، کَرون یہِ بَگار اَصٕل پٲٹھۍ تیار۔ یہِ چھُنہ زیُر گرم مصالہٕ، یہِ ہٮ۪کو ہُتھٕے پٮ۪ٹھ تہِ ترٛٲوِتھ۔ وۄنۍ ترٛاوٕ بہٕ ییٚتی بَگارسٕے پٮ۪ٹھ، کَرون یہِ مصالہٕ تہِ فرٛاے۔ وٕچھ سا، ماشاء اللہ، کیُتھ بَگار گوٚو تیار۔ آبہٕ قطرٕ ہن ترٛاونہٕ سۭتۍ چھُنہٕ یہِ بَگار دَزان کینٛہہ۔ مےٚ چھُ آز ہوٚٹھ تہِ لوگمُت۔ ماشاء اللہ، ماشاء اللہ۔ بَس، وۄنۍ ترٛاوو اَتھ سِنِس یہِ بَگارٕ پٮ۪ٹھ۔ تہٕ والو گۄڈٕ بسم اللہ کٔرِتھ بۄن۔ بسم اللہ کٔرِتھ ترٛاوو یہِ بَگارٕ ہن یَتھ۔ وٕچھ سا، وۄنۍ ترٛاووس کٔسوٗری میتھۍ رَژھِ ہنا تہِ اوٗرۍ۔ بسم اللہ کٔرِتھ۔ نوٗن رَژھِ ہنا تہِ بیٚیہِ۔ نوٗن اوس اَتھ کَمٕے پَہَن۔ وٕچھ سا، یَتھ چھُنہ باسان رَس چھُ زیادٕ۔ اگر پرٛٮ۪شَر کُکرَس منٛز لاگو، تیٚلہِ اوس رَس لاگُن کَمٕے۔ ییٚتٮ۪تھ لَگہِ یَتھ نار تاپھ، ہَنہِ ہَنہِ لَگہِ یَتھ پاکَن گۄگجَن تہٕ بَتکَس تہٕ رَسَن تہٕ ژَمٮ۪س۔ اَتھ روزِ نہٕ رَس زیادٕ کینٛہہ، اَتھ گژھِ یہِ پَتہٕ برابر۔ وٕچھ سا، ہیٚرِ ہَن چھُ گۄڈٕنٮ۪تھ تھاوُن تیز، پَتہٕ تھاووس مٔدرٕے مٔدرٕے نار تاوٕنۍ۔ یِہوٚے زِنۍ ہَن ہن دَزِ یَتھ وارٕ وارٕ اُکنُے۔ سیُن گوٚو تیار، بسم اللہ کٔرِتھ والو وۄنۍ بۄن۔ بسم اللہ الرحمن الرحیم۔ وٕچھ سا، ماشاء اللہ، ماشاء اللہ۔ بَتہٕ کیُتھ سپیشل چھُ بَنیومُت۔ آز چاے چھِ أمِس۔ وٕچھ سا، گۄگجہِ کِژھ چھِ سَنیمٕژ۔ یِہوٚے چھِ یَتھ ریسپی منٛز خاص کَتھ، گۄگجہِ گژھن نہٕ سرٛوٗنٛچِتھ روزٕنۍ۔ یِتھَے کٔنۍ گژھن گۄگجہِ سٮ۪ننہِ تہٕ مَزٕ آو تۄہہِ بہت۔ بَتکَس یوٚدوَے ماز چھُنہٕ زیادٕ کینٛہہ، مگر یوٗتاہ تہِ اَتھ ماز چھُ، یہِ چھُ بَڑٕ ٹیسٹی تہٕ بیٚیہِ چھُ یِہوٚے ماز صحت خٲطرٕ کٲفی بہتر آسان۔ بایلَر پوٗت چھِ واریاہ بوٚڑ بوٚڑ ناٹہِ پھوٚل بَنان، مگر سُہ چھُ آسان 40 دۄہَن۔ تُہۍ وٕچھِو، 4 ؤہرِس بَتکَس اوس کَمٕے کَمٕے ماز تہٕ یِہوٚے ماز کوٗتاہ مَزٕدار چھُ، ماشاء اللہ۔ وۄنۍ کھٮ۪مو أسۍ فُرصت سان بَتہٕ، تۄہہِ ہٮ۪مو اِجازت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ اَکھ خاص تہٕ سپیشل ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔